تمام کٲشِرۍ تھاوان ہٮ۪س تہٕ ہوش۔ بیٚیہِ چھُ آمُت ہوٹلو منٛز حظ سڑیومُت ماز یعنی روٹن میٖٹ حظ رٹنہٕ۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ تُہۍ وٕچھِو، وُنہِ تہِ چھِنہٕ کینٛہہ دُکاندار یا ریسٹورنٹ وٲلۍ پتھ ہٹان کِہیٖنۍ۔ وُنہِ تہِ چھِ کینٛہہ دُکاندار روٹن میٖٹ یعنی ددریومُت ماز، موٚکُر ماز، سڑیومُت ماز حظ کٕنان اور اتھ رِستہٕ کبابہٕ گۄشتابہٕ بنٲوِتھ لُکن کھیاناوان۔ آز چھُکھ دۄن ریسٹورنٹ والٮ۪ن پٮ۪ٹھ FIR لگومُت پُلیٖسن۔ وننہٕ چھُ یِوان کہِ پُلیٖسن اور فوڈ اینڈ سیفٹی ڈپارٹمنٹن کٔر آز مارکیٹ چیکنگ اور مارکیٹ چیکنگ دوران آو دۄن دُکاندارن نِش روٹن میٖٹ یعنی سڑیومُت ماز رٹنہٕ حظ۔ اور اتھ روٹن میٖٹس چھِ ٲسمٕتۍ یِوان رِستہٕ کباب یا گۄشتاب، یعنی یتھ أسۍ کٲشِر پٲٹھۍ وازوان ونان چھِ، سُہ چھُ اوسمُت اتھ بناونہٕ یِوان اور پتہٕ چھُ یِہوٚے لوٗکن اوسمُت کھٮ۪نہٕ خٲطرٕ دِنہٕ حظ یِوان۔ یہِ چھُ آمُت بڈگامِس منٛز حظ آز پیش اور یِمن دۄن ریسٹورنٹ والٮ۪ن خلاف چھُ آمُت حظ FIR تہِ درٕج حظ کرنہٕ۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش تاکہِ لُکھ روزن ایویئر یِمو چیٖزو نِش، یِم بازرٕ منٛز وُنہِ تہِ چھِ اَسہِ یِم مٔکٕرۍ چیٖز حظ یِوان کھیاناونہٕ۔ تمام لُکھ روزن بالکل حظ ہوشیار اور اگر تِمن باسان آسہِ کُنہِ تہِ ہوٹلس منٛز، ریسٹورنٹس منٛز وُنہِ تہِ موٚکُر یا ان ہائیجینک کھٮ۪ن چٮ۪نٕکۍ چیٖز دِنہٕ یِوان، تِم گژھن پُلیٖسس حظ کانٹیکٹ کرٕنۍ یا 112س پٮ۪ٹھ ہٮ۪کن تِم کال حظ کٔرِتھ۔